ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ کٲشرِ کِتابہِ ہُنٛد سبق ٲٹھمہِ جمٲژ باپتھ یُس أسۍ پران چھِ، سبقُک ناو چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ اَمیُک بیٛاکھ حصہٕ کَرٕ بہٕ تۄہہِ برٛونٛٹھ کَنہِ پیش۔ یہِ چھُ أزیُک سبق خانقاہِ معلیٰ ہَس مُتعلق۔ بہٕ پَرٕ سبق۔ 1493 عیسوی منٛز کوٚر سلطان محمد شاہ سٕنٛزِ خاندارنہِ، ییٚمِس صالحہ مٲج ناو اوس، پنُن زیور تہٕ those نداش کٕنِتھ خانقاہِ معلیٰ نوِ سرٕ تعمیٖر۔ اَمہِ پتہٕ گوٚو 1731 عیسوی منٛز یہِ خانقاہ نار لگنہٕ سۭتۍ بیٚیہِ شہیٖد۔ مسا مسا آیہِ خانقاہس منٛز موجوٗد تبرُک بچاونہٕ۔ خانقاہ کرنوو دۄن ؤرین منٛز ابوالبرکات خانن نوِ سرٕ تعمیٖر تہٕ أنٛدۍ أنٛدۍ بنٲوِنس حُجرٕ۔ منٛز لٲگِنس ژور مضبوٗط تھم۔ لبن تہٕ تالوس آس سۄنہٕ ہٲرۍ میٖلہِ سۭتۍ اورادِ فتحیہ لیکھنہٕ۔ ٹاٹھیو بچو، خانقاہِ معلیٰ، یُس سانہِ دیٖنہٕ تہٕ ایٖمانُک مرکز چھُ، یُس کٔشیٖرِ ہٕنٛدِ بجٲیی تہٕ پاپرجٲیی ہٕنٛز جاے چھےٚ، ییٚمہِ جایہِ پٮ۪ٹھ یَتھ کٔشیٖرِ ہٕنٛدِس سرزمیٖنس، یَتھ مُلکس، خاص کر سٲنِس یَتھ سٲرسٕے، سٲنۍ وادی، وادی علاوٕ تہِ، وادی نٮ۪بر تہِ، اسلٲمی نظامُک پرچار سپُد، اسلٲمی تعلیٖمہِ ہُنٛد وسعت سپٕز۔ اَمیُک مرکز چھُ یہِ خانقاہِ معلیٰ۔ 1493 منٛز کرنوو یہِ سلطان، یعنی یِم تربیت ٲس ییٖژاہ حضرت شاہ ہمدان رحمتہ اللہ علیہ صٲبن یا تِہنٛدۍ فرزند یا تِم باقٕے ساداتو پتہٕ ییٚتہِ کٮ۪ن بادشاہن تہِ کٔرمٕژ، کہِ سلطان محمد شاہنہِ خاندارِ، ییٚمِس صالحہ مٲج ناو اوس، تٔمۍ کُن سورُے پنُن زیور، those نداش، یہِ کیٛاہ سا تَس دولت ٲس، those نہ چھُ دولت ٲس، سُہ لٲج تٔمۍ خانقاہِ معلیٰ تعمیٖر کرنس منٛز۔ یہِ اوس جذبہٕ، یہِ اوس عقیٖدت، یہِ اوس ایٖمان۔ دُنیہکیو رنٛگہٕ رٔلِیو کھۄتہٕ ٲسۍ پسنٛد کران بادشاہ تام تہِ، بادشاہ باے تام تہِ، کہِ سون آسُن نہ آسُن، سورُے کینٛہہ، یہِ کیٛاہ سا دولت، یہِ گوٚژھ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ خۄداے سٕنٛدِس تعمیٖراتن منٛز خرٕچ گژھٕنۍ۔ تہٕ بنوو أمۍ۔ پتہٕ چھُ یہِ بیٚیہِ گژھان خانہٕ شہیٖد۔ پتہٕ چھُ ابوالبرکات اوس بیٛاکھ اکھ گورنر، أمۍ کوٚر پتہٕ نَیہِ سرٕ دۄن ؤرین تہٕ اَتھ بنٲوِن لۄکٕٹۍ لۄکٕٹۍ حُجرٕ، گٔے لۄکٕٹۍ لۄکٕٹۍ کمرٕ، یِمن منٛز عبادت کران ٲسۍ۔ وٕنکیٚنس چھِ تِمن منٛز عبادت کرنہِ گژھان۔ تہٕ بیٚیہِ آیہِ اَتھ اورادِ فتحیہ، یَس اورادِ فتحیَس خاص مقام سانہِ کٔشیٖرِ منٛز چھُ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔